عزیزو، میانہِ اُٹلی گام کیو مسلمانو، غلامِ مصطفیٰ پننِس پانس ونن والیو، وٕچھِو اسہِ کیُتھ عظیٖم ہستی چھِ دِژمٕژ رۄبن۔ وُنہِ چھِ 57 ؤری، یا وُنہِ چھِ 52 ؤری، یا وُنہِ چھِ 53 ؤری۔ 50 ؤری ہیوٚر ہیوٚر چھُ وُنہِ ٹایم، یعنی 50 ؤرۍ بعد گژھِ واقعہ کربلا۔ یہِ میٚژ رٔٹ نبی صٲبن پننِس دستِ پاکس منٛز، ہیوٚتنس مُشُک۔ کیٛاہ؟ مُشُک ہیوٚتنس۔ فرماوان نبی صٲبن ییٚلہِ مُشُک ہیوٚت، فرمونس، اے میٲنۍ فرشتو، اے رۄب سٕنٛدیو ٹاٹھیو فرشتو، ییٚمہِ منٛز آو یِوان غمن تہٕ مُصیبتن ہُنٛد مُشُک۔ امام حسین چھُ اور اہلِ بیت علیہم السلام، یِہُنٛد محبت چھُ تکمیل ایمان۔ یِہُنٛد محبت چھُ تکمیل، یِہُنٛد محبت چھُ نبی صٲبُن محبت۔ ییٚمۍ اہلِ بیتن سۭتۍ عداوت تھوٚو، سُہ ہیٚکہِ ناصبی ٲسِتھ، سُہ ہیٚکہِ نہٕ اہل سنہ والجماعت ٲسِتھ۔ اور سۭتۍ اہلِ بیتن سۭتۍ چھُ تھاوُن محبت، مگر تیوٗتاہ محبت صحابن سۭتۍ چھَنہٕ عداوت تھاوٕنۍ۔ نہ۔ توے چھو یتھ أسۍ ونو راہِ اعتدال، اعتدالٕچ وتھ، سۄ گٔے اہل سنہ والجماعت۔ یِم صحابن چھِ دِوان پنُن مقام، اہلِ بیتن دِوان پنُن مقام۔ اہل سنہ والجماعت۔ وعلیکم السلام ورحمۃ اللہ۔ جزاکم اللہ احسن الجزا وخیر الجزا فی الدارین۔ اللہ تعالیٰ ہس کُن ٲسِن بے حد حمد و ثنا، بے حد تمہیدات، بے حد تعریفات، ییٚمۍ رب العالمینن اسہِ وٕنکٮ۪ن یہِ توفیق عنایت فرمو، أسۍ کرٕنۍ یتھ عظیم جامعہس اندر جمع، اسہِ دیُتُن پانہٕ ؤنۍ ملاقات کرنُک توفیق۔ بیٚیہِ ٲسِن بے شمار درود و سلام حضرت آقائے امت، دریائے رحمت، حضرت احمد مجتبیٰ، حضرت محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم ہٕنٛدِس عظیم ذاتِ مقدسس کُن۔ اور امہِ پتن یِمہٕ بہٕ سیوٚد سیوٚد پننِس موضوعس کُن، کانٛہہ ژیر لاگنہٕ بغٲر، تِکیٛازِ ٹایم چھُ واریاہ کم اور ییٚمہِ موضوعُک مےٚ انتخاب کوٚر چھُ واریاہ وسیع۔ یہِ چھِ اکھ فکر اکھ، یُس مےٚ آز تُہنٛدِ خٲطرٕ موضوع چُن، چونکہ آز چھِ ایام تہِ تِمے چلان۔ یِمن ایامن اندر چھِ اکھ عظیم قربٲنی واقع سپٕزمٕژ، یۄس تاریخن یاد چھِ کٔرمٕژ تاریخِ کربلا کہِ ناوٕ سۭتۍ۔ تۄہہِ آسن اتھ ضمنس اندر واریاہ خطاب بوٗزمٕتۍ، واقعات آسن بوٗزمٕتۍ، احادیث مبارکہ آسن اتھ ضمنس اندر تۄہہِ واریاہ سماعت فرمٲومٕتۍ۔ اسہِ تہِ سپُد یِہوٚے حُکم، نتہٕ چھُ مُمکِن أسۍ ما کرہو بدلہٕ کُنہِ موضوعُک آز انتخاب۔ تہٕ مگر چوٗنٛکہِ اسہِ سپُد حُکم کہِ آز چھِ ایامٕے یِمن چلان، آز ترٲیزیو أتھۍ پٮ۪ٹھ روشنی۔ تو لہذا کرنہٕ بہٕ بالکل سُہ واقعی طور بیان کینٛہہ کہِ پتہٕ کیٛاہ گوٚو، گۄڈٕ کیٛاہ گوٚو، پتہٕ کیٛاہ گوٚو، نہ سُہ واقعہ چھُ آلریڈی اَسہِ بوٗزمُتُے۔ بہٕ کرٕ یِژٕے یٲژ ذِکِر۔ اگر تُہۍ ییٚمہِ کتھِ ہُنٛد اورٕ مےٚ جواب دِیِو، شہادت کۭژاہ چھِ گٔمٕژ اسلامس اندر؟ بے شمار چھےٚ نا گٔمژٕ؟ رسول رحمت صلی اللہ علیہ وسلمس پٮ۪ٹھ وُنیُک تام اسلام باپتھ کۭتیاہ گٔے شہید؟ چھِنہ بے شمار۔ یِموٕے منٛز چھِ اکھ شہادت سیدنا امام حسین سٕنٛز شہادت، چھِنہ؟ مگر باقیو شہادتن تہٕ یتھ شہادتس چھِ واریاہ زیادٕ فرق۔ تۄہہِ چھو باسان؟ کیازِ؟ تمام شہادتو منٛز گٔے یِہے شہادت زیادٕ مشہوٗر۔ گٔیا؟ نہ، تُہۍ چھِوا امہِ کتھِ ہُنٛد تٲیٖد کران؟ تۄہہِ چھا باسان ساروی شہیدو منٛزٕ، ساروی شہادتو منٛزٕ گٔیہِ شہادتِ سیدنا امام حسین، یِم کربلاہس اندر شہید گٔے، یِم شہید گٔے زیادٕ مشہوٗر باقیو شہیدو کھۄتہٕ؟ گٔیا؟ بس اتھ کم وجوہات چھِ، تِمے کینٛہہ وجوہات کرٕ بہٕ بیان کرنٕچ کوٗشش قرآن و حدیث چہِ روشنی اندر۔ اتھ چھِ واریاہ وجوہات، اتھ چھِ واریاہ وجوہات، مگر کینٛہہ وجہ، کینٛہہ وجوہات، کیازِ ٹایم چھُ واریاہ زیادٕ کم۔ ٲخٕر کیٛاہ وجہ اوس؟ یہِ شہادت گٔے ساروی شہادتو منٛز زیادٕ مشہوٗر۔ بس یِژٕے یٲژ چھِ کتھ تھاوٕنۍ یاد۔ کیٛاہ وجہ اوس؟ شہادت سیدنا امام حسین شہید دشت کربلا علیہ السلام تہِ پٔرِو، رضی اللہ تعالیٰ عنہ تہِ پٔرِو۔ ٹھیٖک چھا؟ یہِ شہادت کیٛازِ گٔے تمام شہادتو منٛز زیادٕ مشہوٗر؟ اور یوٗتاہ لٹریچر یتھ شہادتس پٮ۪ٹھ لیکھنہٕ آمُت چھُ وٕنیُک تام، ییٖژاہ کِتابہٕ لیکھنہٕ آمژٕ چھِ کتھ پٮ۪ٹھ؟ شہدائے کربلاہن پٮ۪ٹھ۔ تیٖژاہ کِتاب چھنہٕ وٕنیُک تام کُنہِ شہادتس پٮ۪ٹھ لیکھنہٕ آمژٕ۔ ٲخٕر کیٛاہ وجہ؟ ٲخٕر اتھ کُس راز اوس؟ یِمے راز کرٕ بہٕ تۄہہِ عرض۔ گۄڈٕنیُک وجہ، یۄس یہِ سیدنا امام حسین شہید دشت کربلا علیہ الصلوۃ والسلام سٕنٛز شہادت ٲس، یہِ ٲس سۄ شہادت، اکہِ طرفہٕ سپٕدۍ تولد مدینہ پاکس اندر سیدنا امام حسین رضی اللہ تعالیٰ عنہ۔ اکہِ طرفہٕ ٲس یہِ خوشی، ییٚلہِ أکِس مسلمانس اللہ تعالیٰ اولاد چھُ سوزان، أکِس شخصس اللہ تعالیٰ اولاد چھُ سوزان، أمِس چھُ آسان یہِ خوشی ہُنٛد مقام۔ أمِس چھِ سٲری یِوان، پنٕنۍ تہِ، وۄپر تہِ، رشتہٕ دار تہِ، نزدیٖکٕکۍ تہِ، دوٗرِکۍ تہِ، سٲری یِوان، مُبارک چھُے، اللہ تعالیٰ ہن سوٗزنَے اولاد۔ ہاں؟ وۄنۍ گوٚو، وۄنۍ چھُ بیٛاکھ اکھ مسلہٕ اکھ سٲنِس معاشرس اندر، کیٛازِ اتھ سۭتۍ سۭتۍ گژھِ بُرٲیی ہُنٛد تہِ اصلاح گژھُن، کلا کما کُنہِ حدس تام گژھُن۔ اتھ چھُ بیٛاکھ بُرٲیی یِوان یتھ معاشرس اندر، ییٚمِس نال چھُ وولمُت، سُہ گوٚو یہِ کہِ اگر فرزند زیٚیہِ، اتھ پٮ۪ٹھ چھِ زیادَے خوشی آسان، دپان چھِ زٕ مُبارک چھِ۔ اکھ گوٚو اولاد سوٗزنَے خۄدایَن سیٚدِ بٕتھِ، دوٚیِم بیٚیہِ سوٗزنَے نیٚچوٗ۔ اگر وۄنۍ کوٗر سوزٮ۪س تہٕ تیٚلہِ چھِ اتھ پٮ۪ٹھ ژھۄپَے پہمتھ گژھان۔ یہِ چھُنہ عام طور اَسہِ ادنیٰ مقتدی سے لے کر امام تک ہر کانٛہہ چھُ اتھ بُرٲیی منٛز مُلوث۔ چھا حظ؟ چھا سٲری؟ مگر میانیو عزیزو، بہٕ کرٕ نہٕ اتھ منٛز زیادٕ وضاحت کینٛہہ، تیٚلہِ گژھٕ بہٕ اُکنُے۔ یہِ چھُ رۄب سٕنٛز رحمت۔ اکھ گٔے نعمت، بیٛاکھ گٔے رحمت۔ نعمتس ہیٚکہِ زوال یِتھ، مگر رحمتس چھُنہٕ زوال یِوان۔ توے کوٗر یۄس چھِ، کوٗر چھِ رحمت۔ أہنٛدِس زینس پٮ۪ٹھ گژھِ نہٕ بالکل ناراض گژھُن، کُنہِ قٕسمُک کانٛہہ غمُک کانٛہہ شِکوٕ کرُن، غمُک کانٛہہ اظہار کرُن، بلکہِ خۄش گژھِ گژھُن۔ تِکیٛازِ یہِ بوٗزِتھ کورِ مول اوس پانہٕ محمد رسول اللہ۔ بس یِژٕے ٲس کتھ وَنٕنۍ۔ اللہ تعالیٰ دِیِن نجات۔ کٲنٛسہِ شخصس اگر کورِ زٮ۪وان چھِ، پتہٕ چھُ أمِس بیٛاکھ نفر دپان، "ہے، کورے یوت چھے زٮ۪وان۔" میں گراؤنڈ زیرو کی بات کر رہا ہوں۔ ژےٚ چھُے نہٕ بُتھ تہِ بانے اتھ لایق اولاد، اللہ تعالیٰ سوزی اولادِ نرینہ، نیٚچوٗ سوزی خۄدا، یِم چھِ پامہٕ یِوان دِنہٕ۔ مگر اللہ تعالیٰ دِیِن نجات، اگر کوٗر زینہِ نحوست آسہِ ہے، تیٚلہِ سوزِ ہے نہٕ خۄدا پننِس ٹٲٹھِس محبوٗبس ژور کورِ۔ سانہِ خٲطرٕ چھِ بٔڑ بار یِہوٚے دٔلیٖل۔ کوٗر چھِ یِژھ رحمت، اَمہِ خٲطرٕ چُن خۄداوندِ کریٖمن جناب محمد رسول اللہ۔ دوٚپُن، اگر سوزٕ بہٕ ژور کورِ، تِم سوزٕ پننِس محبوٗب جناب محمد۔ اَمہِ کھۄتہٕ بٔڑ رحمت کیٛاہ آسہِ وۄنۍ؟ بہرحال میانیو عزیٖزو، بس یِہوٚے معاملہٕ گوٚو۔ ییٚمہِ ساتن دُنیاہس تشریٖف چھُ اَنُن سیدنا امام عالی مقام علیہ الصلوۃ والسلام، سیدنا امام حسین رضی اللہ تعالیٰ عنہ، امہِ برونٛہہ چھُ وٕچھان خواب ام الفضل حضرت عباس رضی اللہ تعالیٰ عنہ سٕنٛز گرواجِنۍ، رسول رحمت صلی اللہ علیہ وسلمن ہٕنٛز چاچی، ییٚمِس ناو اوس حضرت ام الفضل رضی اللہ تعالیٰ عنہ۔ یِہوٚے کران بیان، فرماوان، بہٕ سپزٕس اکہِ دۄہ حٲضِر در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ عرض کوٚرُم، ٹاٹھہِ نبی صلی اللہ علیہ وسلم، از راتس منٛز وُچھ مےٚ سخت کھوژوُن خواب، سٮ۪ٹھاہ بُرٕ خواب حض وُچھُم یا رسول اللہ صلی اللہ علیہ وسلم۔ نبی رحمتن فرمونس، خواب کر بیان، اے میٲنۍ چاچی، خواب کر بیان۔ فرمٲیِم، کوٚر خواب بیان۔ خواب کوٚرُن بیان میانہِ نبی صلی اللہ علیہ وسلم، مےٚ حض وُچھ چانہِ جسمُک اکھ حصہٕ آو میانہِ کھۄنہِ منٛز ترٛاونہٕ، چٲنِس جسمِ نازس آو اکھ حصہٕ ژٹنہٕ، یِہوٚے آو ترٛاونہٕ میانہِ کھۄنہِ منٛز یا رسول اللہ۔ نبی رحمتن فرموونس، یہِ چھُنہٕ بُرٕ خواب، یہِ چھُ اصل خواب۔ عنقریب سوزِ، عنقریب دی اللہ تعالیٰ اولاد حضرت فاطمۃ الزہراس کرم اللہ رضی اللہ تعالیٰ عنہاس، أمِس دی اولاد۔ سُہ آسہِ واقعی سانہِ جسمُک حصہٕ۔ امہِ پتہٕ گٔے کینٛہہ دۄہ۔ فاطمۃ الزہرا ٲس گۄبہِ کھۄر، أمِس سوٗز اولاد رۄبِ کائناتن، ییٚمِس ناو تھوٚو رسول رحمتن حسین۔ 5 شعبان المعظم اوس، 4 ہجری اوس، یعنی ییٚمہِ ساتہٕ ٲسۍ 4 ؤری گٔمٕتۍ مدیٖنس کُن تشریف نِمتِس محمد صلی اللہ علیہ وسلم۔ اکہِ طرفہٕ چھِ وۄنۍ سٲری یِوان خوشی ہُنٛد پیغام ہٮ۪تھ، مبارک بٲدی ہٮ۪تھ۔ یہِ مبارک بٲدی چھُ قبوٗل کران فاطمۃ الزہرا۔ حضرت علی شاہِ ولایت کرم اللہ تعالیٰ وجہ الکریم، یہِ مبارک بٲدی چھُ قبوٗل کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚیمہِ طرفہٕ چھُ فرماوان یِہوٚے ام الفضل، فرمان منٛزٕ گٔے کینٛہہ دۄہ، مےٚ تُل یہِ حسین رضی اللہ تعالیٰ عنہ، یہِ اوس مےٚ کھۄنہِ منٛز۔ بہٕ لٔجِس کتھ تام سۭتۍ آوُر، کتھ تام کامہِ منٛز ہیٚژنَس بہٕ مشغوٗل گژھٕنۍ۔ مےٚ کُن تھٲیزیو خیال، ٹایم چھُ واریاہ کم۔ تُہۍ وٕچھِو، ٹایم سپدِ اختتام، مگر موضوع گژھِ نہٕ اختتامس واتہِ نہٕ کینٛہہ۔ یہِ چھُ واریاہ وسیع۔ فرماوان، بہٕ گٔیَس کتھ تام کامہِ منٛز مشغوٗل، مےٚ چھُ کھۄنہِ منٛز امام حسین رضی اللہ تعالیٰ، ناو تہِ کوٚرنَس رسول خدایَن پانے، عقیٖقہ کوٚر أہنٛدِ خٲطرٕ رسول خدایَن پانے، زٕ کٹھ آیہِ أہنٛدِ خٲطرٕ عقیٖقہ کرنہٕ، یتھ أسۍ ونان چھِ زرٕ کاسنہِ۔ یِم زرٕ آیہِ برابر 7 دۄہن منٛز کاسنہٕ۔ أسۍ کۭتیاہ کٲلۍ کاسان بچس؟ سنت اگر پٔزۍ پٲٹھۍ سنتس پٮ۪ٹھ عمل کرٕنۍ چھِ، اگر پٔزۍ پٲٹھۍ أسۍ ونان چھِ، یہاں کیا چلے گا نظام مصطفیٰ چھُ اَسہِ اَتے پٮ۪ٹھ شروٗع کرُن۔ یہِ چھُنہٕ مسجد منٛز نہرے یوت دِنہِ، یہِ چھُ گرِ پٮ۪ٹھ شروٗع۔ تَلہٕ غرض میانیو عزیٖزو، یِم سارے فارملٹیز کرِ پوٗرٕ پانے جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ چھِ اَمہِ پتہٕ کینٛہہ دۄہ گژھان، ام الفضل فرماوان، مےٚ چھُ کھۄنہِ منٛز امام حسین رضی اللہ تعالیٰ عنہ۔ فرماوان، بہٕ ہیٚژنَس کتھ تام کامہِ منٛز آوُر گژھٕنۍ۔ مےٚ تُل امام حسین، یہِ ترٛووُم کھۄنہِ منٛز جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، منٛزٕ گوٚو کینٛہہ ٹایم، بہٕ ییٚلہِ مشغوٗل گٔیَس کامہِ سۭتۍ، مےٚ پیٚیہِ اچانک نظر رسول رحمتن کُن صلی اللہ علیہ وسلم۔ مےٚ وٕچھ زارو قطار ودان محمد رسول اللہ۔ بہٕ گٔیَس حٲران، مےٚ دوٚپ، اَسہِ ہے خوشی ہُنٛد پیغام، اَسہِ ہے سٲری یِوان خوشی ہُنٛد پیغام ہٮ۪تھ، کیٛازِ فاطمہ سوٗز اولاد۔ رۄبِ کائناتن اَسہِ ہے خوشی ہٕنٛز کتھ چھِ، مگر کیٛازِ چھُ أسۍ حٲران اُمتُک غمخوار محمد رسول اللہ صلی اللہ علیہ وسلم؟ فرماوان، مےٚ کوٚر عرض، میانہِ ٹاٹھہِ نبی صلی اللہ علیہ وسلم، خٲر چھِ حظ؟ تُہۍ کیٛازِ حظ أشکہِ مبارک ہاران؟ تُہۍ کیٛازِ حظ ودان یا رسول اللہ صلی اللہ علیہ وسلم؟ فرماوان، نبی رحمتن فرمو، اے ام الفضل، اے میٲنۍ چاچی، بہٕ ودنونس یِم چیٖزن۔ مےٚ ییٚلہِ کھۄنہِ منٛز روٚٹ امام حسین رضی اللہ تعالیٰ عنہ، تامتھ گوٚو نٲزِل جبریٖل۔ جبریٖلن کوٚر عرض، یا رسول اللہ، ژٕ چھُکھ حظ حسینس سۭتۍ محبت کران؟ مےٚ فرمونس، بے شک ہاں، بہٕ چھُس حسین علیہ السلامس سۭتۍ محبت کران۔ یُتُے یوت نہٕ کینٛہہ، یُس حسینس سۭتۍ محبت کرِ، تٔمِس سۭتۍ تہِ کرِ محبت محمد رسول اللہ۔ فرماوان، جبریٖلن کوٚر عرض، یا رسول اللہ، مگر افسوس، أمۍ سٕے حسینس کرِ چانہِ اُمتُک اکھ حصہٕ قتل کربلہٕ کِس مٲدانس منٛز۔ فرمان، امی چیٖزن ودنونس، امی چیٖزن۔ کینٛژھن رِوایتن منٛز آمُت، جبریٖلن بڑوو پنُن بازویہِ مُبارک۔ أمۍ جبریٖلن ہٲونم سۄ میٚژ، یتھ میٚژِ منٛز شہیٖد چھُ گژھُن امام حسین رضی اللہ تعالیٰ عنہس۔ توے چھُس ودان۔ گوٚو، اکہِ طرفہٕ چھِ یِنٕچ خوشی، بیٚیہِ طرفہٕ چھِ شہادتٕچ خوشی، شہادتٕچ خبر واتان در خدمت محمد رسول اللہ۔ یعنی باقین کتھ چھُس بہٕ کران، باقین شہادتن تہٕ یتھ شہادتس چھِ گۄڈنِچ فرق یہِ، تِم شہید گٔے شہید گژھنہٕ پتہٕ مشہوٗر، مگر امام حسین زاو اکہِ طرفہٕ، بیٚیہِ طرفہٕ آو وننہٕ یہِ گژھِ کربلاہس منٛز شہید۔ یہِ اوس اکھ وجہ، یہِ اوس اکھ وجہ۔ وۄنۍ نہٕ دُنیاہس منٛزٕے یوت، دُنیہکٮ۪ن لُکن فرمایہِ ہا محمد رسول اللہ، نہ، یہِ خبر چھِ مشہوٗر گٔمٕژ آسمانن منٛز۔ پٔکِو برونٛہہ کُن، ترمذی شریف کتاب المناقبس اندر راوی چھِ حدیث پاکس حضرت ام سلمہ رضی اللہ تعالیٰ عنہا فرماوان، اکھ دۄہ بنیو آسمان پٮ۪ٹھ ؤتھۍ زٕ فرشتہٕ، أکِس اوس ناو جبریل علیہ السلام، بیاکھ اوس بیاکھ فرشتہٕ اکھ آمُت جبریلس سۭتۍ۔ أمۍ اوس خدایس اجازت موٚنگمُت واریاہ کالہٕ پٮ۪ٹھ، واریاہ کالہٕ پٮ۪ٹھ اوسُن اجازت موٚنگمُت رۄبس، اے میانہِ خدایہِ، مےٚ دِ اجازت، بہٕ کرٕ ہا دیٖدارِ محمد رسول اللہ صلی اللہ علیہ۔ فرشتہٕ، یِمن تہِ اگر نبی سُنٛد دیٖدار کرُن، تِمن چھُ پٮ۪وان گۄڈٕ اجازت ہیوٚن رۄبس۔ فرماوان، ییٚلہِ أمِس اجازت میوٗل، وۄنۍ آو اَکہِ دۄہ در خدمت محمد رسول اللہ۔ مگر نبی رحمتن فرمو اُمہِ سلمس، اے اُمہِ سلمہ، ژٕ روٗزِ دروازس پٮ۪ٹھ رٲچھ۔ فرشتہٕ چھُ آمُت، واریاہ کال چھُ گوٚمُت أمِس اجازت منٛگان رۄبس۔ آز چھُس میوٗلمُت اجازت۔ ییٚلہِ وۄنۍ اجازت میوٗل، یہِ تہِ آسہِ نہٕ یلگی آسہِ نہٕ اتھ منٛز کینٛہہ، اتھ آسہِ ٹایم محدوٗد۔ ییٚتہِ چھُ اکھ انسان گژھان ڈی سی صٲبس مُلاقاتس، تحصیلدار صٲبس مُلاقاتس، دُنیہکِس کٲنٛسہِ عہدیدارس مُلاقاتس، اتھ چھُ آسان مُتعین ٹایم، أمِس چھِ آسان گۄڈے اپوینٹمنٹ دِژمٕژ، کٔمِس سۭتۍ کۭتِس کالس کرٕ بہٕ مُلاقات۔ مگر ییٚلہِ وۄنۍ آسہِ دربارِ محمد رسول اللہ، اتہِ چھُنہٕ ادب کینٛہہ۔ اتہِ چھُ فرشتن تہِ آمُت وننہٕ، اے فرشتہٕ، ژٕ وس، یوٗتاہ ٹایم چھُے مُقرر۔ توے آو اُمہِ سلمس فرماونہٕ، اے اُمہِ سلمہ، ژٕ ترٛٲوزٮ۪ن نہٕ اندر، کیازِ اگر ژٕ اندر بدل کانٛہہ ترٛووتھن، بہٕ سپدٕ تِمن سۭتۍ ہم کلام، فرشتس نیرِ نہٕ مقصد۔ یہِ چھُ ہیٚرِ پٮ۪ٹھ آمُت، یہِ چھُ رۄبن سوٗزمُت مُلاقات خٲطرٕ، لہذا أمِس گژھِ نہٕ اتھ منٛز خلل گژھٕنۍ۔ فرماوان اُمہِ سلمہ کرن بیان، فرماوان أنٛدرٕ کنہِ چھِ محوِ گفتگو فرشتن سۭتۍ محمد رسول اللہ صلی اللہ علیہ وسلم، مگر دروازس پٮ۪ٹھ چھِ رٲچھ بِہِتھ حضرت اُمہِ سلمہ رضی اللہ تعالیٰ عنہا۔ فرماوان، کٕہٕنۍ چھسن نہٕ بہٕ اندر ترٛاوان۔ ترمذی شریف کتاب المناقب، مناقب امام حسین۔ فرماوان، ییٚلہِ نہٕ مےٚ کٕہٕنۍ ترٛوو اندر، مگر تامتھ آو گِنٛدان گِنٛدان بچپن کِس حالتس منٛز امام حسین رضی اللہ تعالیٰ۔ فرماوان، سٲری ہیٚکِم رُکٲیِتھ، مگر امام حسین ہٮ۪کن نہٕ رُکٲیِتھ۔ امام حسین گوٚو، أمۍ تُل پردٕ تھوٚد تہٕ حٲضِر گوٚو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ نہٕ سیوٚد پٲٹھۍ کینٛہہ، یہِ گوٚو یور تہٕ شانن پٮ۪ٹھ گوٚو سوار رسول خدایس۔ یہِ اوس نہٕ عادت یِمن، یہِ اوس نہٕ عادت یِمن۔ فرماوان، ییٚلہِ شانن پٮ۪ٹھ سوار گوٚو رسول خدایس، نبی صٲبن تُل یہِ پنُن اولاد، ییٚمِس فرمومُت چھُن، حسین السبط من الاسباط، حسین چھُ اولادو منٛز مےٚ اکھ اولاد، حسین چھُم اولادو منٛز اکھ اولاد۔ أمِس چھُ مۄنہِ تہِ میٖٹھۍ کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرشتن کوٚر عرض، میانہِ ٹاٹھہِ نبی، یہِ یِہوٚے چھا حظ حسین؟ یِہوٚے چھا حظ حسین؟ گوٚو، یہِ چھِنہ ہیٚرے خبر ؤژھمٕژ۔ یِہوٚے چھا حظ حسین؟ یہِ ووٚننس نہٕ، یہِ کوٚرُن نہٕ عرض، یہِ کُس حظ؟ نہ، نہ، یِہوٚے چھا حسین؟ گوٚو، أہٕنٛز ذِکر چھِ کتہِ تام؟ مثلاً، أسۍ اگر ییٚتٮ۪ن کٲنٛسہِ نفرٕ سٕنٛز ذِکر کرو، کُنہِ کمرس منٛز آسو بِہِتھ، امہِ پتہٕ گژھِ کینٛہہ ٹایم، یہِ اژِ اورٕ۔ بہٕ اگر نہٕ یہِ زانان آسان، بہٕ دپہٕ تۄہہِ، یِہوٚے گوٚوا؟ گوٚو، أہٕنٛز ذِکر چھِ ٲسمٕژ چلان اَتہِ۔ گوٚو، یہِ چھُ تَمہِ مُلکہٕ پٮ۪ٹھ آمُت، یہِ چھُ تَمہِ جہان پٮ۪ٹھ آمُت، یہِ چھُ تَمہِ عالمہٕ پٮ۪ٹھ، عالمِ ملکوٗت پٮ۪ٹھ آمُت۔ اَتہِ چھِ ٲسمٕژ اِمامَن ہٕنٛز ذِکر بارہا سپدان۔ تیٚلے ووٚنُن، یِہوٚے گوٚو حظ حسین؟ فرموس، ہاں، یِہوٚے گوٚو حسین۔ تُہۍ چھِو حظ أمِس سۭتۍ محبت کران؟ فرموس، ہاں، أمِس سۭتۍ تہِ محبت۔ یُس أمِس تھایہِ محبوٗب، تٔمِس سۭتۍ تہِ چھُ محبت کران خدا تہٕ بیٚیہِ خدایہِ سُنٛد صلی اللہ علیہ وسلم۔ فرماوان، أمۍ تہِ کوٚر عرض میانہِ ٹاٹھہِ نبی صلی اللہ علیہ وسلم، مگر میانہِ نبی، أمۍ سٕے حض کرِ چانہِ اُمتُک اکھ حصہٕ شہیٖد کربلہٕ کِس مٲدانس منٛز۔ کٔژ شہادت گٔے؟ گٔے زٕ شہادت۔ مگر أمۍ تہِ کوٚر عرض میانہِ ٹاٹھہِ نبی، اگر تُہُنٛد اجازت آسہِ، روایتن منٛز چھُ بالکل یہِ کتھ درج، اگر حض تُہُنٛد فرمان آسہِ، اگر تُہُنٛد حُکم تہٕ اجازت آسہِ میانہِ محبوب، بہٕ حض ہاوے ییٚتٮ۪ن بِہِتھٕے، ہاوے ژےٚ بہٕ کربلہٕچ سۄ میٚژ، یتھ میٚژِ پٮ۪ٹھ شہیٖد چھُ گژھُن امام حسین علیہ السلامس۔ امہِ ساتہٕ اگر وۄنۍ 5 ہجری تہِ آسہِ، 6 ہجری تہِ آسہِ، 7 ہجری تہِ آسہِ، تیٚلہِ تہِ چھُ وُنہِ لگ بگ 52 ؤری واقعہ گژھنس۔ کۭتیاہ ؤری؟ 52 وٕہٕرۍ چھُ واقعہ گژھن وول۔ مگر فرشتہٕ چھُ عرض کران، میانہِ ٹاٹھہِ نبی، اگر چون حُکم آسہِ، بہٕ ہاوے ژےٚ ییٚتٮ۪ن بِہتھٕے کربلٕچ میٚژ۔ ترمذیَس اندر چھِ روایت، صحیح سندٕ سان امام ترمذیَن أنمٕژ۔ فرماوان، اجازت دیُتُس رسول خدایَن۔ أمۍ بڑوو اتہِ پٮ۪ٹھے پنُن اتھٕ، بازو، أمۍ فرشتن بڑوو اتہِ پٮ۪ٹھے پنُن اتھٕ، اورٕ أنِن میٚژِ مُٹھ۔ یہِ حض گٔے سۄ میٚژ، یتھ میٚژِ منٛز گژھِ شہیٖد امام۔ وۄنۍ چھُ ہیوٚتمُت پکُن امام حسینن بچپن کِس عالمس منٛز۔ وۄنۍ چھُن ہیوٚتمُت پکُن، یعنی وۄنۍ چھُ یہِ تِم قدم کڑان، ییٚلہِ نہ گۄڈٕ چھُ کھۄکھٕش کران بچہِ، امہِ پتہٕ چھُ وارٕ وارٕ قدم کڑان، یہِ چھُ منٛزٕ قدم ژور کڑان تہٕ پٮ۪وان پتھر۔ چھُنہ بچہِ حض گۄڈٕنیتھ؟ بس یِہوٚے عالم چھُ امہِ ساتہٕ امام حسینس۔ بچپنُک عالم چھُ أتھۍ سٹیجس منٛز چھُ امہِ ساتہٕ امام حسین رضی اللہ تعالیٰ۔ فرماوان، ییٚلہِ میٚژ اننہٕ آیہِ، نبی صٲب چھِ پننِس دستِ پاکس منٛز رٹان، وٕچھِو میانیو عزیزو، میانہِ اُٹلی گام کیو مسلمانو، غلامِ مصطفیٰ پننِس پانس ونن والیو، وٕچھِو اسہِ کیُتھ عظیٖم ہستی چھِ دِژمٕژ رۄبن۔ وُنہِ چھِ 57 ؤری، یا وُنہِ چھِ 52 ؤری، یا وُنہِ چھِ 53 ؤری۔ 50 ؤری ہیوٚر ہیوٚر چھُ وُنہِ ٹایم، یعنی 50 ؤرۍ بعد گژھِ واقعہ کربلا۔ یہِ میٚژ رٔٹ نبی صٲبن پننِس دستِ پاکس منٛز، ہیوٚتنس مُشُک۔ کیٛاہ؟ مُشُک ہیوٚتنس۔ فرماوان نبی صٲبن ییٚلہِ مُشُک ہیوٚت، فرمونس، اے میٲنۍ فرشتو، اے رۄب سٕنٛدیو ٹاٹھیو فرشتو، ییٚمہِ منٛز آو یِوان غمن تہٕ مُصیبتن ہُنٛد مُشُک۔ امہِ میٚژِ منٛز چھُ یِوان غمن تہٕ مُصیبتن ہُنٛد مُشُک۔ چلو مون مےٚ، کربلاہس منٛز چھُ واقعہ گژھن وول۔ یہِ ووٚن، یہِ چھُ رۄب سُنٛد علم، مگر ووٚن فرشتو رسول خدایس، مگر یہِ مُشُک کمہِ طاقتہٕ ہیوٚت نبیَن؟ 57 وٕہٕرۍ چھِ واقعہ گژھن وول، مگر میون تہٕ تُہُنٛد نبی چھُ گۄڈَے فرماوان، امہِ میٚژِ منٛز چھُ غمن تہٕ مُصیبتن ہُنٛد مُشُک۔ وۄنۍ کوٚت گٔے سۄ کتھ؟ یِم دپان چھِ، اگر نبیَس چھَنہٕ پتہٕے صُبحس کیٛاہ گژھِ، نبی صٲبس چھَنہٕ پتہٕے دیوار پٔتۍ کِنۍ کیٛاہ چھُ گژھان، یہِ چھَنہٕ نبی رحمتس پتہٕے۔ وۄنۍ کوٚت گٔے تِم اشخاص یِم دپان، کٲنٛسہِ انسانس کیٛاہ راے وۄتھِ دِلس منٛز، امہِ نِش چھُ بے خبر محمد رسول اللہ، استغفر اللہ۔ مگر یُس سون ٹوٹھ نبی چھُ، یہِ چھُ باخبر، یہِ چھُ زانن وول، یہِ چھُ یہِ تہِ زانان کُس کتٮ۪ن مرِ، کُس کر مرِ۔ اور یُس وۄنۍ مرِ، مرنٕچ گٔے دوٗر کتھ، کُس ماجہِ ہٕنٛدِس شِکمس منٛز کیٛاہ چھُ، کوٗر چھا کِنہٕ نیٚچوٗ چھُ، اور میون نبی چھُ یہِ تہِ زانان، یُس یہِ بچہِ یِنہٕ وول چھُ، یہِ چھا جنتی کِنہٕ یہِ چھُ جہنمی۔ کیٛازِ؟ زیادٕ چھا تھوٚد ساینس کِنہٕ زیادٕ چھُ تھوٚد میون نبی؟ ہا؟ زیادٕ چھا ساینسٕچ جانکٲری تھٔز کِنہٕ میٲنِس نبی سٕنٛز جانکٲری؟ نہ، میانہِ کنہِ چھُو خۄدا تہٕ بیٚیہِ خۄداے سُنٛد رسوٗل، مسجد منٛز چھُو بِہِتھ۔ اگر بہٕ غلط ونہٕ، ییٚتی ؤنۍزیو، ییٚتی ؤنۍزیو، نٮ۪بر دیٖزیو نہٕ نیرٕ کینٛہہ۔ ساینس ووتا یتھ مقامس؟ ساینس چھا وٕنکٮ۪ن ونان ماجہِ ہٕنٛدِس شِکمس منٛز چھا کوٗر کِنہٕ نیٚچوٗ؟ ونان چھا؟ مگر گورمنٹن چھِ پابندی تھٲومٕژ۔ گورمنٹن چھِ تھٲومٕژ پابندی۔ کیازِ؟ لُکھ بنے خۄد غرض۔ اگر مول گۄڈے زانہِ، مٲلِس گۄڈے پتہ لٔج، مےٚ چھِ کوٗر یِنہٕ واجیٚنۍ، یہِ ژھٕنٮ۪س گۄڈے قتل کٔرِتھ۔ توے تھٲو گورمنٹن پابندی، ورنہ ساینس ووت اتھ مقامس، یہِ ہیٚکہِ ؤنِتھ کوٗر چھا کِنہٕ۔ اگر دپو نبیَس تہِ چھِ ییٖژہن پتہ، تیٚلہِ کۄس فرق ساینسس نبیَس؟ تیٚلہِ کۄس فرق؟ بہٕ چھُسے دپان، یِژٕے یٲژ چھےٚ میٲنِس نبیَس پتہ کینٛہہ۔ نبی صٲبس چھُ یہِ تہِ پتہ، وُنہِ چھُ بچہِ بنان۔ نبی چھُ یہِ تہِ ونان، نبی چھُ یہِ تہِ زانان، ییٚلہِ یہِ یِیہِ، یہِ کۭتیاہ ؤری گُزارِ دُنیاہس منٛز، پتہٕ مرِ، پتہٕ یی قیامت۔ مگر میٲنِس نبیَس چھُ گۄڈے پتہ، یہِ چھا جنتی کِنہٕ چھُ جہنمی۔ اگر کٲنٛسہِ اختلاف آسہِ، ییٚتی وَنہِ، ییٚتی، نیٚبرٕ کنہِ وننٕچ چھَنہٕ ضروٗرت۔ سب سے اولیٰ و اعلیٰ، ہمارا نبی سب سے بالا و اعلیٰ ہمارا۔ اگر بہٕ دَپہٕ یہِ تہِ چھُ زانان، یہِ ساینس چھُ زانان، تہِ چھُ زانان نبی، تیٚلے بہٕ غدار چھُس، بہٕ کَتہِ چھُس اُمتی تیٚلہِ؟ نہ، میون ایمان چھُ یہِ، ساینس گٔے دوٗر کتھ۔ یہِ کیٛاہ ساینسن از کوٚر نا تحقیق، یہِ چھُ 1450 ؤری برونٛہہ میانہِ نبی صٲبن نالانس مٔتھِتھ ترٛوومُت۔ نالانس مٔتھِتھ ترٛوومُت۔ یہِ کۄس بٔڑ کتھا چھِ؟ الغرض میانہِ، مگر نبی صٲبن اوٚن کتہِ یہِ علم؟ یہِ تہِ چھُ بیٛاکھ کتھ۔ اوٚنُن کتہِ یہِ علم؟ یہِ سورُے زانان، اوٚنُن کتہِ؟ پنُن چھُس نہٕ کینٛہہ، دیُتُس خۄداین۔ پنُن چھُس نہٕ کینٛہہ، دیُتُس پنٕنۍ خۄداین۔ کوتاہ دیُتنس؟ یوٗتاہ یوٚژھنس۔ ہسا بہٕ کُس سا گوس بہٕ لاگہٕ ٹرٛکر؟ بہٕ بیٚہمس اُٹلی گام کِس ممبرس پٮ۪ٹھ تہٕ بہٕ بیٚہمس ٹرٛکر لاگنہِ، ہا؟ ہے، بہٕ کُس سا گوس؟ ژٕ کُس سا گوکھ؟ یا چھُ زانان دِنہٕ وول تہٕ رٹن وول، أسۍ کم گٔے؟ تۄہہِ چھو تران میٲنۍ کتھ فکرِ؟ بس میانیو عزیزو، کنکلوڈ کرنٕچ کوٗشش کرو۔ گوٚو گۄڈٕنیُک وجہ، یہِ شہادت کیازِ گٔے تمام شہادتو منٛز زیادٕ مشہوٗر؟ اتھ اوس گۄڈٕنیُک وجہ، یِم باقٕے شہیٖد گٔے اسلام باپتھ، تِمن آو تمہِ پتہٕ وننہٕ شہیٖد، ییٚلہِ تِمو خوٗن پنُن زٔمیٖنس پٮ۪ٹھ ترٛوو، ییٚلہِ تِمن دُشمن سُنٛد تلوارِ ٹاس ووٚتھ، ییٚلہِ تِمن نیزٕ سۭتۍ زیٖر لٔج تہٕ شہیٖد گٔے، تمہِ پتہٕ آو وننہٕ تِمن، یہِ ہسا گوٚو شہیٖد۔ مگر امام حسین زاو اکہِ طرفہٕ، بیٚیہِ طرفہٕ آو وننہٕ، یہِ چھُ شہدائے کربلا۔ یہِ چھُ اکھ وجہ۔ کٔژ وجہ؟ دوٚیِم وجہ چھُ یہِ، یِم تہِ شہیٖد چھِ گژھان، شہیٖدس کیازِ چھُ مقام تہٕ مرتبہٕ میلان؟ احادیثن ہُنٛد کِتاب کھنگٲلِتھ، قرآن چہِ آیتہٕ پٔرِتھ، تمیُک تفسیٖر پٔرِتھ چھُ یُتُے فکرِ تران، شہیٖدس چھُ عام نفر یُس انتقال کرِ عام صوٗرتس منٛز تہٕ شہیٖد، یِمن دۄن موتن کیٛاہ چھُ پانہٕ ؤنۍ فرق؟ اتھ چھُ گۄڈٕنیُک وجہ یہِ کہِ یِمن، یعنی عام نفر یُس نہ بسترس پٮ۪ٹھ انتقال کرِ، عام نفر، بیٛاکھ گوٚو میدانِ کارزارس منٛز گژھِ شہیٖد۔ ڈِفرنس بِٹویٖن یِمن دۄن درمیان کیٛاہ فرق چھِ؟ فرق چھِ یہِ، یُس شہیٖد چھُ گژھان میدانِ کارزارس اندر، یہِ چھُ گژھان مشہوٗد بالملائکہ۔ کیٛاہ چھُ گژھان؟ مشہوٗد بالملائکہ۔ بہٕ کرٕ اتھ وضاحت۔ مشہوٗد بالملائکہ معنی گوٚو یہِ کہِ یہِ چھُ گژھان ییٚمہِ ساتَن اکھ مُجاہد چھُ آسان، ییٚمہِ ساتہٕ اکھ شہیٖد گژھن وول چھُ آسان، یہِ چھُ آسان لڑان اتھ میدانِ کارزارس اندر، اوٚت چھِ آسان گۄڈٕنیتھ أہنٛدِ شہادت برونٛہہ فرشتہٕ وٲتمٕتۍ۔ کیٛاہ چھِ آسان؟ فرشتہٕ چھِ، یعنی یہِ چھُ انتقال کران، یہِ چھُ شہیٖد گژھان کمن برونٛہہ کنہِ؟ فرشتن برونٛہہ۔ فرشتن برونٛہہ کُن چھُ یہِ گژھان شہیٖد۔ توے چھِ وَنان اَتھ مشہوٗد بالملائکہ، یعنی شہیٖد چھُ گژھان یہِ ملائکن برونٛہہ کَنہِ۔ مےٚ ووٚن نا ٹایم چھُنہٕ کِہیٖنۍ، نَتہٕ کَرٕ ہا بہٕ اَتھ تہِ احادیثو سۭتۍ وضاحت۔ کَمہِ کَمہِ حدیث سۭتۍ چھُ ثٲبِت، کَمہِ کَمہِ قرآن چہِ آیتہِ سۭتۍ، بہٕ وَنہٕ یُتُے یوت۔ کُنہِ ساتہٕ اگر ٹایم میلہِ تہٕ کُنہِ ساتہٕ کَرو اَتھ پَتہٕ اَمہِ مٔزیٖد وضاحت۔ کیٛازِ مےٚ چھِ کوٗشِش کَرٕنۍ یَتھ منٛز کَم وقتَس منٛز زیادٕ وَننٕچ کَرٕنۍ کوٗشِش۔ وۄنۍ کیٛاہ چھُ، یُس یہِ شہیٖد چھُ گژھان، یہِ کَمَس برونٛہہ کَنہِ گژھان شہیٖد؟ ملائکن برونٛہہ کَنہِ۔ دوٚیِم وجہ چھُ أمِس، باقٕے یِم انتقال چھِ کران، تِم چھِ بسترس پٮ۪ٹھ کران انتقال، مگر اَمہِ ساتَن موتہٕ وِزِ چھُنہٕ تِمن خۄدا دِوان پنُن دیٖدار۔ مگر وٲحد چھُ آسان سُہ مُجاہد، یُس شہیٖد گژھِ میدانِ کارزارس اندر۔ أمِس چھُ اکھ، چھُ یہِ فرشتن برونٛہہ کنہِ گژھان شہیٖد۔ دوٚیِم عظمت چھِ أمِس، یہِ چھُ آسان اَکہِ طرفہٕ شہیٖد گژھان، بیٚیہِ طرفہٕ چھِ أمِس ہاوان دیٖدار ذاتِ ذوالجلال حضرت اللہ۔ أتھۍ منٛز، کتہِ؟ مٲدانسٕے منٛز، جنگس دورانٕے، شہیٖد گژھنس دوران چھُ اللہ تعالیٰ ہاوان پنُن دیٖدار۔ توے آسہِ تۄہہِ بوٗزمُت حدیثن منٛز، بس کتھ ونہٕ بہٕ، توے آسہِ تۄہہِ بوٗزمُت، اگر شہیٖدس خبر کوتاہ تہِ عذاب یی کرنہٕ، اگر خبر کۭژاہ گولہِ تہِ یِنس چلاونہٕ، اگر خبر کۭتیاہ أمِن تان تہِ یِن الگ الگ کڑنہٕ، اسہِ چھُ باسان أمِس آسہِ سٮ۪ٹھاہ تکلیف ووتمُت، چھُنہ باسان؟ أمِس چھِ آمٕتۍ نٔرۍ تہِ الگ ژٹنہٕ، زنٛگہٕ تہِ الگ ژٹنہٕ، أچھ تہِ آمٕژ کڑنہٕ، چھُنہ شہیٖدن یِوان عذاب کرنہٕ؟ فرماوان، مگر فرمو رسول خداین صلی اللہ علیہ وسلم، شہیٖدس چھُنہٕ، اگر أمِس خبر کوتاہ، اگر أمِس ٹُکرٕ ٹُکرٕ تہِ جسمس یِن کرنہٕ، أمِس چھُنہٕ تکلیفٕے باسان، أمِس چھُ باسان تِژٕے دگ، ییٖژاہ انسانس مٔہۍ ٹۄپھ چھُ باسان۔ کیازِ؟ أمِس چھُنہ برونٛہہ کنہِ آسان رۄب سُنٛد دیٖدار۔ ییٚلہِ یہِ تتھ منٛز مشغوٗل گوٚو، أمِس کتہِ باسہِ مےٚ کُس چھُ نٔر ژٹان؟ أمِس کتہِ باسہِ زنٛگ کٔمۍ ژٔٹ؟ أمِس کتہِ باسہِ بہٕ زولہس نارس منٛز، بہٕ ترٛووہس دوٚیمہِ پور پٮ۪ٹھ پتھر؟ تۄہہِ چھو تران کتھ فکرِ؟ کیازِ؟ أمِس ییٚلہِ رۄب سُنٛد دیٖدار چھُ برونٛہہ کنہِ آسان، یہِ چھُ گژھان أتھۍ منٛز مست۔ بس یِمے زٕ وجہ ونہٕ، یِم چھِ شہیٖدس۔ مگر وۄنۍ ہا گوٚو شہیٖد امام حسین رضی اللہ تعالیٰ عنہ۔ وۄنۍ ؤنۍ تو ہُمن شہیٖدن تہٕ یتھ شہادتس کیٛاہ فرق چھِ؟ وۄنۍ وٕچھو ہُتھ شہادتس تہٕ یتھ شہادتس کیٛاہ فرق چھِ۔ تی کرن بیان، فرماوان، دوٚیِم وجہ اوس شہادت امام حسین رضی اللہ تعالیٰ عنہ اوس مشہوٗر گژھنُک وجہ۔ باقٕے شہیٖد چھِ گژھان فرشتن برونٛہہ کنہِ شہیٖد۔ ییٚلہِ امام حسین شہیٖد گوٚو، یہِ تہِ گوٚو فرشتن برونٛہہ کنہِ شہیٖد۔ گٔے نا برابری؟ گٔے نا برابری؟ دوٚیِم، باقین شہیٖدن تہِ رۄب دِوان دیٖدار۔ شہیٖد گژھنہٕ وِزِ امام حسینس دی نا؟ ہے، دی نا؟ اتھ منٛز ما دوٚیِم کانٛہہ کتھ؟ امام حسینس تہِ دیُتُن دیٖدار، مگر وۄنۍ کیٛاہ، کُس وجہ چھُ اتھ منٛز؟ شہیٖد گژھنہٕ وِزِ کیٛازِ گٔے ہۄ شہادت زیادٕ مشہوٗر باقیو شہادتو کھۄتہٕ؟ اتھ کیٛاہ وجہ؟ اتھ چھُ اکھ خاص وجہ، یُس وجہ نہٕ باقین شہادتن اوس، سُہ گوٚو یہِ، اکھ گٔے تِم مشہوٗد بالملائکہ، مگر یہِ تہِ گوٚو مشہوٗد بالملائکہ۔ مشہوٗد بالملائکہ سۭتۍ سۭتۍ گوٚو امام حسین شہیٖد مشہوٗد بالنبی صلی اللہ علیہ۔ یعنی أمِس اوس برونٛہہ کنہِ حٲضِر محمد رسول اللہ۔ اے میانیو عزیزو، اختلاف نہ تُلو، ولا حیات النبی وٕچھو، یُتھ چھُ حیات النبی محمد رسول اللہ صلی اللہ علیہ وسلم۔ تھاوو من گھڑت دلیل پتھ، تھاوو واقعات پتھ، ولا آزا ہٮ۪مو سام شہادت امام حسینس رضی اللہ تعالیٰ عنہ، فٲصلہٕ ہا گژھِ ییٚتی۔ وٕچھو حیات النبی کتھ چھِ ونان، وٕچھو کتھ چھِ ونان۔ سنا ہے، سنا ہے، سنا ہے آقا رہتے ہیں مدینے میں، مگر غلط وہ رہتے ہیں عاشقوں کے سینوں میں۔ یہِ ہا کوٚر کربلاہن ثٲبت۔ اللہ اکبر۔ بوٗزِو کیٛاہ وجہ گوٚو۔ ییٚمہِ ساتن واقعہ کربلا گوٚو، کربلہٕ کِس مٲدانس منٛز، مےٚ کیٛاہ ؤنۍ؟ مےٚ چھِ کتھ دِنۍ ڈِفاین کٔرِتھ، مےٚ چھِ کتھ دِنۍ سرٕ کٔرِتھ، مےٚ چھِ کتہِ کرُن وضاحت پننِس جملس کہِ اتھ کربلاہس منٛز ٲسۍ فرشتہٕ تہِ حٲضِر، رۄب سُنٛد دیٖدار تہِ کوٚر امام حسینن، مگر بیٛاکھ وجہ اوس یُس نہٕ باقی شہیٖدن میلیو، سُہ اوس یہِ، اوٚت اوس امہِ دۄہ پانے اوٚنمُت تشریٖف رسوٗلِ خداین۔ نہ، یہِ گژھِ نہ ثٲبت تہِ گژھُن۔ تۄہہِ چھُو حظ تران کتھ فکرِ؟ بوٗزِو وۄنۍ، امہِ خٲطرٕ چھِ اَسہِ واریاہ تھوڑا بہت کینٛہہ وضاحت کرنٕچ ضروٗرت۔ توے تھٲیزیو دِل ڈنجہِ، ژیر گژھِ نہٕ کینٛہہ، انشاءاللہ برابر پننِس ٹایمس کرو اختتام۔ الغرض میانیو عزیزو، ییٚمہِ ساتن یہِ کربلا، واقعہ کربلا گوٚو، مدیٖنہٕ پٮ۪ٹھ واریاہ دوٗر، مکہٕ پٮ۪ٹھ واریاہ دوٗر، پرنٹ میڈیا اوس نہٕ، سوشل میڈیا اوس، سوشل میڈیاہٕچ کانٛہہ سایٹ ٲس نہٕ، ییٚمہِ سۭتۍ یہِ من و عن، یہِ واقعہ، یہِ خبر واتہِ ہے مدینہ منورہ، یہِ واتہِ ہے مکہ معظمہ۔ کِتھ پٲٹھۍ واتہِ ہے؟ اتھ لگہٕ ہا رٮ۪تہٕ واد۔ ییٚمہِ ساتن یہِ لُٹیومُت قٲفلہٕ پتہٕ واپس مدینہ واتہِ ہے، پتہٕ ونہٕ ہن مدینٕکۍ لُکھ، تۄہہِ سۭتۍ کیٛاہ گوٚو؟ اوس نا واتان رٮ۪تہٕ واد، ٲسۍ نا خبرن لگان اورٕ یورٕ۔ پننہِ کٔشیٖرِ ہٕنٛز کتھ کرو، ییٚتہِ اوس نا بعضے آسان، اگر کٲنٛسہِ ییٚتہِ انتقال کریو، پتہٕ اوس کانٛہہ رشتہٕ دارا دوٗر آسان، پتہٕ اوس تٔمِس سوزان شیٚچھ، پتہٕ ییٚلہِ یہِ شیٚچھ نِوان وول واپس تورٕ یِوان اوس، ییٚتہِ اوسُکھ آسان میتس ژوٗرِم تہِ کوٚرمُت۔ چھا یِم واقعہ گٔمٕتۍ؟ ییٚلہِ وۄنۍ یہِ واقعہ کربلا گوٚو تہٕ مدیٖنٕکۍ کر بوزہن؟ مکس منٛز روزن وٲلۍ تِم کر بوزہن؟ تِمن لگہن رٮ۪تھ واد، لگہن نا؟ مگر میانیو عزیزو، ییٚمہِ ساتن واقعہ کربلا گوٚو، اکہِ طرفہٕ گوٚو واقعہ کربلا، بیٚیہِ طرفہٕ چھُ مدیٖنس منٛز لایِو چلان۔ اے از لایِو ونن والا، لایِو چھُ ہوومُت رسول خداین واقعہ کربلا مدیٖنہٕ کٮ۪ن تہِ مکہٕ کٮ۪ن تہِ۔ لایِو، لایِو، تمہِ ساتہٕ ٲس نہٕ لایِو کتھٕے۔ یہِ لفظٕے ٲس نہٕ لُکن پتہ لایِو ہے کیا۔ تۄہہِ چھو تران کتھ فکرِ؟ یہِ لایِو گوٚو کیٛاہ؟ مگر یہِ کنسپٹ چھُ گۄڈٕ دِوان واقعہ کربلا گژھنہٕ وِزِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ امام ترمذیَن اوٚنمُت حدیث، راویہ چھس ام سلمہ رضی اللہ تعالیٰ عنہا، فرماوان، راوی چھُ ابو سلمہ رضی اللہ تعالیٰ عنہ، فرماوان، بہٕ گوٚوُس دُپہرس دٲخل در خدمت اُمِ سلمہ رضی اللہ تعالیٰ عنہا۔ اُمِ سلمہ یۄس اُمتٕچ موج ٲس، نبی صٲبٕنۍ زوجہ محترمہ، گھر واجِنۍ، اُمتٕچ موج، سٲنۍ موج، حضرت اُمِ سلمہ رضی اللہ تعالیٰ عنہا۔ فرماوان، بہٕ گوس، ییٚمہِ دۄہ یہِ واقعہ کربلا گوٚو، اَسہِ چھَنہٕ پتہ، أسۍ ٲسۍ مدیٖنس منٛز روزان۔ ابو سلمہ کران بیان، امام ترمذیَن ووٚنمُت، "هذا حدیث صحیح الاسناد۔" اگر رٹُن چھُے گریبان امام ترمذی یس رٹ، مےٚ نہٕ کینٛہہ۔ یہِ چھُے حیات نبی، تٔمی دیُتمُت ثٲبت کٔرِتھ، مےٚ کتھ چھُکھ یِوان لڑٲے کرنہٕ؟ مےٚ کتھ چھُکھ ونان ژٕ گوٚکھ بریلوی، ژٕ گوٚکھ ہۄ بلاے، ژٕ گوٚکھ یہِ بلاے؟ یِہوٚے ہا چھُ اصل دیٖن، یِہوٚے ہا چھُ حقیٖقت، یۄس 1400 ؤرِیو پٮ۪ٹھ حقیٖقت آیہِ، یِہوٚے چھُ حقیٖقت۔ اور ییٚمۍ امہِ نِش بُتھ پھیُر، سُے چھُ غلطس پٮ۪ٹھ، تٔمی پھیُر حقیٖقتس نِش بُتھ۔ فرماوان، ابو سلمہ کران بیان، بہٕ ییٚلہِ گوس دٲخل اُمِ سلمہ سٕنٛدِس خدمتس منٛز، مےٚ وُچھ امہِ ساتہٕ اُمِ سلمہ ودان۔ مےٚ کوٚر عرض، اے اُمتٕچ موج، اے میٲنۍ موج اُمِ سلمہ، ژٕ کیازِ ودان؟ فرماوان، اُمِ سلمان فرموم، اے ابو سلمہ، بہٕ ٲسٕس دُپہرس آرامس منٛز، مےٚ سپُد جلوٕ گر محمد رسول اللہ۔ مےٚ سپُد جلوٕ گر اُمتُک غمخوار۔ نہ وۄنۍ نہٕ یُتُے یوت کینٛہہ، مےٚ سپُد جلوٕ گر حیات النبی صلی اللہ علیہ وسلم۔ فرماو، ادٕ یہِ چھِ بڑٕ خوشی، ژےٚ وُچھتھ نبی خوابس منٛز، اتھ کیازِ چھُ ودُن؟ دوٚپنس، نہ ودُن اوسُم نہٕ کینٛہہ، مگر ودناونس تٔمۍ چیٖزن، یۄس حالت مےٚ نبی رحمتس وٕچھ امہِ دۄہ گٔمٕژ۔ یہِ چھُ امی دۄہ، دُپہرس گٔے نا شہیٖد امام حسین۔ جمعہ نمازِ ہُنٛد وقت اوس نا؟ بوٗزمُت چھُنا واقعہ تۄہہِ؟ جمعہ نمازِ ہُنٛدُے وقت اوس نا؟ اَکہِ طرفہٕ اوس نا مؤذن بانگ پران، بیٚیہِ طرفہٕ آے نا شہیٖد کرنہٕ امام۔ توے دوٚپ نا امام حسین، دوٚپنس، مےٚ دِ سجدٕ کرنہٕ۔ توے آو سجدسٕے منٛز سرِ ناز جدا کرنہٕ۔ امہِ ساتہٕ اوس نا دُپہرکُے وقت، نمازِ ظہرُک وقت اوس نا؟ فرمان، أتھۍ ٹایمس ٲسٕس آرامس منٛز۔ فرمان، ادٕ ودان کیازِ چھکھ؟ فرمان، ییٚلہِ مےٚ نبی صٲب خوابس منٛز وُچھ، مےٚ وُچھ گردِ ناز کھوٚتمُت نبی صٲبنِس ریشہِ مبارکس۔ مےٚ وُچھ گرد آلوٗد سپُدمُت نبی صٲبُن جامہ مقدس، گرد کھٔژمٕژ۔ مےٚ وُچھ گرد کھٔژمٕژ نبی صٲبنِس مویہِ انورس۔ مےٚ کوٚر عرض، ٹاٹھہِ نبی صلی اللہ علیہ وسلم، خٲرٕے چھا؟ یہِ کیٛاہ حض معاملہٕ؟ تۄہہِ کیٛازِ گرد کھٔژمٕژ یا رسول اللہ صلی اللہ علیہ وسلم؟ فرمان، نبی رحمتن فرمونم، اے اُمِ سلمہ، ژٕ چھکھ وُنہِ آرامسٕے منٛز۔ شہیٖد آو کرنہٕ امام حسین کربلہٕ مٲدانس منٛز۔ بہٕ چھسے کربلا پٮ۪ٹھ واپس پکان۔ بہٕ چھسے کربلا پٮ۪ٹھ۔ گوٚو، امہِ دۄہ چھُ میٲنۍ نبیَن روضہ پاک أتی ترٛوومُت۔ فتوا چھُے دیُن دِوٕنۍ۔ امہِ دۄہ چھُ نبی صٲبن روضہ پاک ترٛوومُت أتی۔ حسین سٕنٛدِ خٲطرٕ چھُن تشریف اوٚنمُت کربلہٕ کِس مٲدانس منٛز۔ دٔپِو کِتھ پٲٹھۍ؟ تِکیازِ گردِ ہٕنٛدۍ ٲسۍ آثارات، اتہِ ٲس گرد ؤژھمٕژ۔ گرد لارِ تٔمسٕے یُس اتٮ۪ن آسہِ۔ تۄہہِ چھُوا تران کتھ فکرِ؟ اگرے دپو عام صوٗرتن منٛز، عام صوٗرتن منٛز چھُ اہل سنہ والجماعتُک عقیدٕ یی، نبی صٲب چھُ مدیٖنس منٛز۔ عام پٲٹھۍ حض، عام پٲٹھۍ۔ عام صوٗرتن منٛز چھُ اسہِ چھُ نبی صٲبس مُتعلق یِہوٚے عقیدٕ، یِہوٚے عقیدٕ گژھِ تھاوُن، یِہوٚے چھُ اہل سنہ والجماعتُک عقیدٕ کہِ حیات نبیُک عقیدٕ چھُ ییٚمہِ آیہِ تھاوُن، نبی چھُ روزان مدیٖنس منٛز، مگر مدیٖنس منٛز روٗزِتھ چھُ نبی صٲب سٲرسٕے کایناتس وٕچھان۔ وۄنۍ نہٕ أکسٕے کایناتس، 18,000 عالمن وٕچھان۔ یہِ چھُ عقیدٕ۔ مگر وۄنۍ چھِ کینٛہہ خاص موقعہٕ آسان، کٲنٛسہِ چھُ گژھان بخت بیدار، یِم چھِ خاص، یِمن نبی صٲب دیٖدار چھُ پتہٕ گرٕ یِتھ دِوان دیٖدار۔ تِم، سۄ چھَنہٕ عام کتھ، سۄ چھِ خاصن ہٕنٛز کتھ۔ اور خاص الخاص چھُ کُس؟ سُہ أنِوٕ سٲری خاص کٔرمٕکھ قۄربان کٔمِس پٮ۪ٹھ؟ أنِمہٕ سٲری ولی اتقیا، تِم کٔرمہٕ قۄربان کٔمِس پٮ۪ٹھ؟ امام حسینس پٮ۪ٹھ رضی اللہ تعالیٰ۔ تِکیازِ امام حسین چھُ اور اہل بیت علیہم السلام، یِہُنٛد محبت چھُ تکمیل ایمان۔ یِہُنٛد محبت چھُ تکمیل، یِہُنٛد محبت چھُ نبی صٲبُن محبت۔ ییٚمۍ اہل بیتن سۭتۍ عداوت تھوو، سُہ ہیٚکہِ ناصبی ٲسِتھ، سُہ ہیٚکہِ نہٕ اہل سنہ والجماعت ٲسِتھ۔ اور سۭتۍ اہلِ بیتن سۭتۍ چھُ تھاوُن محبت، مگر تیوٗتاہ محبت صحابن سۭتۍ چھَنہٕ عداوت تھاوٕنۍ۔ نہ۔ توے چھو یتھ أسۍ ونو راہِ اعتدال، اعتدالٕچ وتھ، سۄ گٔے اہل سنہ والجماعت۔ یِم صحابن چھِ دِوان پنُن مقام، اہلِ بیتن دِوان پنُن مقام۔ اہل سنہ والجماعت یِم زن مانان چھِ، یِمن یتھ کتھِ پٮ۪ٹھ ایمان چھُ، سون ایمان چھُ یہِ، سانہِ خٲطرٕ چھُ ناو اہلِ بیت۔ یُس اہلِ بیتن ہٕنٛزِ نایہِ منٛز سوار گژھِ، وۄنۍ تھٲیزیو کتھ یاد، یُس اہلِ بیتن ناو بنایہِ، اہلِ بیتن ہٕنٛزِ نایہِ منٛز گژھِ سوار۔ مگر امہِ پتہٕ چھِ نایہِ آسان، اگر ناو ترٛاوون سمندرس منٛز، رٲژ ہُنٛد چھُ وقت، اتھ چھِ گاشٕچ ضروٗرت، گاش گژھٮ۪س آسُن صحابن ہُنٛد۔ تِکیازِ فرمو رسول خداین صلی اللہ علیہ وسلم، "اصحابی کالنجوم"، میٲنۍ صحابہ چھِ تارک۔ توے چھُ اہل سنہ والجماعت، أسۍ حنفی صحیح العقیدہ اہل سنہ والجماعت، أسۍ چھِ اہل بیتن ہٕنٛزِ نایہِ منٛز سوار گٔمٕتۍ انشاءاللہ، گٔمٕتۍ۔ مگر امہِ پتہٕ چھِ أسۍ یِم صحابہ چھِ، تِہنٛدِ گاشٕچ چھِ ضروٗرت۔ ییٚلہِ أسۍ امہِ پتہٕ یہِ ناو ترٛاوو سمندرس منٛز، تمہِ گاشہِ سۭتۍ لبو تار، تمہِ گاشہِ سۭتۍ لبو۔ توے مہٕ تھٲیِو صحابن مُتعلق کُنہِ قٕسمُک کانٛہہ بُرٕ گُمان کینٛہہ۔ صحابہ چھِ نبی سٕنٛدۍ تربیت یافتہ، صحابہ چھِ نبی سٕنٛدۍ تربیت یافتہ۔ مگر وۄنۍ چھُ بیٛاکھ اتھ منٛز اشکال گژھن وول۔ صحابن ہٕنٛدۍ تعریٖف کران کران مہٕ گٔژھِو یوٗتاہ وۄنۍ تۄہہِ اتھ منٛز غرق، تُہۍ ما گٔنٛڈِو یزیٖدس تہِ دستار؟ تُہۍ ما گٔنٛڈِو یزیٖدِ پلیٖدس تہِ دستار؟ سۄ ناکام کوٗشش کٔرۍزیو نہٕ کینٛہہ، بلکہِ یِم سۄ کرن تِم گژھن پانہٕ برباد۔ اہل سنہ والجماعت ییٚتٮ۪ن ییٚمہِ کتھِ ہُنٛد دعویٰ چھِ کران، أسۍ چھِ اہلِ بیتن ہٕنٛدِ نایہِ منٛز سوار، اور گاشٕچ چھِ ضروٗرت صحابن ہٕنٛدِ، ییٚمہِ سۭتۍ أسۍ نایہِ تار لبہِ، ییٚمہِ سۭتۍ سٲنۍ ناو لبہِ تار۔ مگر تتٮ۪ن یُس یزیٖد اوس، ادٕ اوس یہِ صحابی سُنٛد نیٚچوٗ، ادٕ اوس یہِ حضرت امیر معاویہ سُنٛد نیٚچوٗ رضی اللہ تعالیٰ عنہ۔ امیر معاویہ سانہِ کلُک تاج، امیر معاویہ سانہِ کلُک تاج، یُس علماء کرامو بیان کوٚر، یہِ امیر معاویہ چھُ صحابن درمیان پردٕ، اگر کٲنٛسہِ امیر معاویہ سُنٛد پردٕ تار تار کرنٕچ کوٗشش کٔر، تمہِ سۭتۍ ہیٚکہِ صحابن پٮ۪ٹھ پگاہ اونٛگُج ؤتھِتھ۔ توے چھُ امیر معاویہ رضی اللہ تعالیٰ عنہ بالکل بے قصوٗر اتھ معاملس اندر۔ توے چھُ اہل سنہ والجماعتٕچ یِہوٚے نعرٕ، ہر صحابی نبی جنتی، ہر صحابی نبی جنتی جنتی، حضرت معاویہ بھی جنتی جنتی، امام حسن و حسین بھی جنتی جنتی۔ بس یہِ چھُ اہل سنہ والجماعتٕچ نعرٕ۔ پتہٕ گوٚو یزیٖد ہٕنٛدِس بارس منٛز چھُ سون موقف یی، یہِ چھُ لعنتی، مروان، یہِ چھُ لعنتی، اور یِم أمۍ سٕنٛدۍ حمایتی تِم تہِ چھِ لعنتی۔ یِمو تہِ کُنہِ قٕسمٕچ کانٛہہ معاونت یزیٖدس کٔر امام حسین شہیٖد کرنس اندر، یا امہِ پتن گٔے بیٚیہِ تہِ کینٛہہ واقعہ، یتھ منٛز واقعہ حرہ چھُ، یتھ منٛز کعبہ شریف نذرِ آتش گژھنُک واقعہ چھُ، یِم ترٛےٚ واقعہ یِم یزیٖد سٕنٛدِس دورس منٛز گٔے، یِم چھِ سٲری ترٛٮ۪شوَے واقعہ ناقابل برداشت۔ تہٕ بہرحال، ییٚمہِ ساتہٕ أمِس سلمہن بوٗز رضی اللہ تعالیٰ، فرماوان ابو سلمہ رضی اللہ تعالیٰ عنہ، مےٚ سپُد خوابس منٛز جلوٕ گر محمد رسول اللہ، اور أمۍ دیُتنم دیٖدار تتھ حالتس اندر، مےٚ وٕچھ گردِ ہٕنٛدۍ آثار نبی صٲبنِس وجوٗد مبارکس پٮ۪ٹھ ظٲہِر۔ گوٚو، یہِ کتھ چھِ ییٚمہِ کتھِ ہٕنٛز دٔلیٖل، میٲنِس نبیَس چھَنہٕ نظرٕے یوت ٲسمٕژ کربلاہس پٮ۪ٹھ، بلکہِ چھِ بروح و جسد تتٮ۪ن حٲضِر ٲسمٕتۍ۔ یہِ گوٚو مدیٖنُک حال۔ اما مکس منٛز کٔمۍ ووٚن؟ مکس منٛز اوس امہِ ساتہٕ حضرت عبداللہ ابن عباس رضی اللہ تعالیٰ عنہ، یہِ تہِ چھُ امام ترمذیَن کوٚرمُت درج۔ ابن عباس کران پانے بیان، فرماوان، بہٕ تہِ اوسُس دُپہرس قیلولہس اندر، مےٚ سپُد خوابس منٛز جلوٕ گر محمد رسول اللہ۔ فرماوان، نبی صٲبس وٕچھُم اکھ شیٖشہٕ، اکھ بوتل اکھ وٕچھُم اتھ دستِ پاکس منٛز۔ مےٚ کوٚر عرض، میانہِ ٹاٹھہِ نبی، یہِ بوتل کیٛاہ حض؟ فرماوان، نبی رحمتن فرمونم، بہٕ اوسَے گوٚمُت کربلا۔ ہاں، بہٕ اوسَے گوٚمُت کربلا۔ تتہِ سۄمبرووُم امام حسین سُنٛد خوٗنہِ مُقدس تہٕ بیٚیہِ 72 اصحابن ہُنٛد خوٗنہِ مُقدس کوٚرُم بوتلہِ منٛز جمع۔ بوتلہِ منٛز آو یہِ جمع کرنہٕ۔ اتھ کیٛاہ حض کرُن؟ یہِ کرٕ بہٕ پیش رۄب سٕنٛدِس دربارس منٛز۔ یہِ چھُم کرُن پیش رۄب سٕنٛدِس دربارس منٛز۔ گوٚو، یِم زٕ واقعہ، مٲنۍتو، مدیٖنٕکۍ تہٕ مکٕکۍ ٲسۍ لایِو پروگرام اَمہِ ساتہٕ سماعت کران، وٕچھان اَمہِ ساتہٕ لایِو کیٛاہ چھُ گژھان کربلاہس منٛز۔ تہِ بوٗزُکھ از زبانِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو دوٚیِم وجہ اوس اَتھ یہِ، اَتھ واقعہ کربلاہس یہِ کیٛازِ گوٚو زیادٕ مشہوٗر؟ تِکیٛازِ اَتھ اوس باقین شہیٖدن ہٕنٛدۍ پٲٹھۍ، اوٚت ٲسۍ فرشتہٕ وٲتۍمٕتۍ برونٛٹھٕے۔ دوٚیِم، امام حسین یا باقی شہدا یِم گٔے شہیٖد، یِمن دیُت دیٖدار رۄبن میدانِ کارزارسٕے منٛز۔ گٔے زٕ وجہ، یِم باقین شہیٖدن تہِ چھُ وجہ تہٕ یتھ شہادتس تہِ چھُ یہِ وجہ۔ مگر ٲخری وجہ یُس نہٕ باقین شہیٖدن اوس، سُہ گوٚو یہِ کہِ تِم ٲسۍ گژھان مشہوٗد بالملائکہ، یا اللہ تعالیٰ ہس برونٛہہ کنہِ خدا اوس تِمن دیٖدار دِوان۔ مگر امام حسین سٕنٛز شہادت ٲس وٲحد سۄ شہادت، ییٚمہِ سٕنٛدِ خٲطرٕ نبی صٲبن امہِ دۄہ روضہ پاک ترٛوو أتی کربلہٕ کِس مٲدانس منٛز اوٚنُن تشریٖف۔ کٔژ وجہ گٔے؟ زٕ وجہ۔ یِم چھِ زٕے وجہ۔ بس ٹایم ووت۔ أتی کرٕ بہٕ اختتام۔ ترٛیٚیِم وجہ، بس اتھ کرٕ بہٕ کتھٕے یٲژ ونہٕ بہٕ تہٕ وضاحت کرس نہٕ زیادٕ کینٛہہ، کیٛازِ ٹایم ووت۔ ترٛیٚیِم وجہ، ہاں؟ أمۍ چھِ ونان برونٛٹھٕے کٔرِو 5 منٹ بنٛد۔ کٔژِ بجہِ کرو اختتام؟ 1:45 چھا کرُن؟ ہاں؟ کِہیٖنۍ چھُنہٕ پرواے، 1:45 کرو برابر۔ ٲخری وجہ، ترٛیٚیِم وجہ، چھُس واریاہ وجہ، مگر ترٛیٚیِم وجہ ونہٕ بہٕ۔ مےٚ کوٚر ابتداہس منٛز حدیث پاک تلاوت، "حسین منی وانا من الحسین"۔ امیُک معنی گوٚو، نبی صٲبن فرمو، حسین چھُ میانہِ سۭتۍ، بہٕ چھُس حسین سٕنٛدِ سۭتۍ۔ حسین چھُ، نہ جواب دِیِو، حسین چھُ، بہٕ چھُس۔ عرض کرو ٹاٹھہِ نبی، اکھ حصہٕ حض توٚر فکرِ اسہِ، حسین چھُ نبی سٕنٛدِ سۭتۍ، اتھ چھُنہٕ شک، مگر نبی کِتھ پٲٹھۍ ہیٚکہِ حسین سٕنٛدِ سۭتۍ ٲسِتھ؟ وجہ چھُ یہِ، مثلاً، مسلہٕ چھُ یِتھ پٲٹھۍ، نبی صٲبن فرموو، حسین چھُ میانہِ سۭتۍ، یعنی حسینس یۄس تہِ عظمت میلہِ، حسینس یُس تہِ مقام میلہِ، حسینس یۄس تہِ بُزرگی میلہِ، سۄ میلٮ۪س ببرکتِ محمد۔ کیازِ؟ یہِ چھُ نبی صٲبُن اولاد۔ أسۍ چھِ کران امام حسین سۭتۍ محبت، کیازِ کران؟ یہِ چھُ نبی سُنٛد اولاد، چھُنہٕ حض؟ چھُنہ یہِ نبی صٲبُن اولاد؟ أسۍ چھِ اَمے موٗجوٗب، یعنی اللہ تعالیٰ ہن تہِ کوٚر حسینس سۭتۍ محبت اَمے موٗجوٗب، کیازِ یہِ چھُ نبی سُنٛد اولاد۔ گوٚو حسینس یہِ کینٛژھا میوٗل، تہِ میوٗلُس کٕہٕنٛدِ سۭتۍ۔ مگر نبی صٲب فرماوان، مےٚ تہِ میوٗل حسین سٕنٛدِ سۭتۍ۔ یہِ کیٛاہ کتھا چھِ؟ اتھ چھِ وضاحتٕچ ضروٗرت۔ لۄکٹِس میلہِ عظمت بٔڑۍ سٕنٛدِ سۭتۍ، مگر بٔڑِس کِتھ پٲٹھۍ میلہِ عظمت لۄکٹِس سٕنٛدِ سۭتۍ؟ یُس بہٕ تۄہہِ کتھ کران آسان، سمجھنہٕ خٲطرٕ آسان۔ بوٚڑ کُس، حسینہ کِنہٕ نبی؟ بوٚڑ کُس؟ سٲری چھِنہ مانان؟ حسین، یہِ کینٛژھا چھُ تہِ، تیٚلہِ تہِ چھُ نبی سُنٛد اولاد۔ تۄہہِ چھُوا تران کتھ فکرِ؟ حسین چھُ جنتہٕ کٮ۪ن جوانن ہُنٛد سردار، مگر بنوو کٔمۍ؟ نبی رحمت۔ بنووُن نا؟ پانہٕ کیٛاہ چھُ؟ انا سید ولد آدم ولا فخر۔ بہٕ چھُس اولادِ آدمن ہُنٛد سردار۔ یہِ فرموو نبیَن پانس مُتعلق۔ مگر حسن حسینس مُتعلق کیٛاہ فرمووُن؟ الحسن والحسین سیدا شباب اہل الجنۃ۔ حسن تہٕ حسین چھُ جنتی جوانن ہُنٛد سردار۔ کٔژ سید گٔے؟ کٔژ سید گٔے؟ ترٛیٚیِم سید۔ سیدۃ النساء فی العالمین، حضرت فاطمۃ الزہرا رضی اللہ تعالیٰ۔ گوٚو یہِ چھُ انتخاب کوٚرمُت نبیَن۔ یِمن نبیَن انتخاب کوٚر، کُس بدبخت آسہِ یُس انتخاب مانہِ؟ یُس وۄنۍ نبیَن انتخاب کوٚر، سُہ کُس بدبخت آسہِ یُس اتھ انکار کرِ؟ سیدن ہُنٛد چُناو کوٚر پانے رسول خدایَن۔ اور امہِ پتہٕ چھِ سید وۄنۍ تِمے، یا گژھِ آسُن حسنی، نتہٕ گژھِ آسُن حسینی۔ یِم ابزٲرۍ سید چلن نہٕ، ابزٲرۍ سید چلن نہٕ، یہِ چلہِ ییٚتہِ۔ ییٚتہِ تھاوو پننِس پانس سید ناو۔ مگر اصل سید چھُ، یا گژھِ آسُن حسنی، نتہٕ گژھِ آسُن حسینی۔ تہٕ بہرحال میانیو عزیٖزو، ترٛیٚیِم وجہ، کیازِ گٔے یہِ شہادت زیادٕ مشہوٗر؟ زٕ وجہ بوٗزۍ تۄہہِ، ترٛیٚیِم وجہ، کیازِ گٔے یہِ شہادت زیادٕ مشہوٗر؟ یُس نبی صٲبن فرموو، "حسین منی وانا من الحسین"، یعنی حسینس یہِ میلہِ یا یہِ میوٗل، تہِ میلٮ۪س میانے باپتھ، اتھ چھُنہٕ کانٛہہ انکار، اتھ چھُنہٕ کانٛہہ شک۔ مگر وۄنۍ یُس نبی صٲبن فرموو، "وأنا من الحسين"، مےٚ تہِ یہِ کینٛژھا میلہِ تہِ میلٮ۪م۔ سُہ کیٛاہ اوس؟ فرماوان نبی پاکن فرموو، سورُے میوٗل مےٚ پانے، یہِ دیُتُم خۄدایَن ڈائریکٹ۔ مگر اکھ چیٖز آو یُس نہٕ خۄدایَن مےٚ ڈائریکٹ دیُت کینٛہہ، تہِ دیُتنم حسین سٕنٛدِ ذٔریعہٕ۔ تہِ کیٛاہ گوٚو؟ سۄ گٔے شہادت۔ سۄ گٔے بظٲہر نبی ما حض گوٚو شہیٖد؟ نبی گوٚوا شہیٖد؟ ما گوٚو شہیٖد؟ مگر رۄب چھُ یژھان شہیٖدن منٛز گژھِ نبی دٲخل گژھُن۔ رۄب چھُ یژھان شہیٖدن منٛز گژھِ نبی دٲخل، مگر گوٚو نہٕ۔ کیٛازِ اوس رۄب یژھان؟ اتھ کرٕ بہٕ وضاحت۔ مہربٲنی اگر بس 2 منٹ، 2 منٹ، مہربٲنی۔ کیٛازِ اتھ پٮ۪ٹھ ہٮ۪کن اختلاف پگاہ ؤتھِتھ، أمۍ کیٛاہ کتھا ؤنۍ۔ اتھ کیٛاہ وجہ چھُ؟ فرماوان اتھ چھُ وجہ یی، نبوت تہِ چھِ اکھ ڈگری، صدیقت تہِ چھِ بیٛاکھ ڈگری، شہداہن ہٕنٛز چھِ بیٛاکھ ڈگری، صالحینن ہٕنٛز چھِ بیٛاکھ، یِم چھِ ڈگری۔ أڑۍ نبی آسن قیامتٕکۍ دۄہ تِم، یِم اکھ آسن نبی تہِ، بیٚیہِ آسن شہیٖد تہِ گٔمٕتۍ۔ مثلاً تَمہِ منٛز چھُ حضرت زکریا علیہ السلام، اکھ اوس یہِ نبی، بیٚیہِ کوٚر یہِ پنٕنۍ قومن شہیٖد، یہِ آو آرٕ سۭتۍ چیرنہٕ۔ قومن چوٗر، یِتھ پٲٹھۍ بینڈ ساز چھُنہ آسان، تَمہِ آیہِ آو یہِ چیرنہٕ، یِتھَے پٲٹھۍ گوٚو یہِ شہیٖد۔ ییٚلہِ پگاہ یِہوٚے زکریا یی، یہِ کٔژ ڈگری ہٮ۪تھ یی؟ اکھ گٔے نبوتٕچ، بیٛاکھ گٔے شہادتٕچ، بیٛاکھ گٔے صدیقتٕچ۔ نبی چھُنہ پٔزۍ یور تہِ آسان، ہے پٔزۍ یور تہِ چھُنہ آسان۔ بیٛاکھ گٔے صالحینن ہٕنٛز ڈگری۔ نیک چھُنہ نبی آسان؟ چھُنہ آسان؟ نبی چھُ نیک تہِ، نبی چھُ صدیق، نبی چھُ نبی تہِ، مگر شہیٖد اوس نہٕ۔ شہیٖد ما اوسُے؟ شہیٖد گژھنہٕ خٲطرٕ چھُنہ ضروٗری أمِس گژھِ دُشمن شہیٖد؟ مگر یہِ ڈگری ٲس نہٕ نبیَس ڈائریکٹ کینٛہہ۔ کیٛازِ؟ وۄنۍ دِیہِ حض خۄدا ڈائریکٹ شہادت۔ مگر یپٲرۍ رۄبن فرمومُت، "واللہ یعصمک من الناس"، اے نبی، بہٕ حض چھُسے ژےٚ حفاظت کرن وول لُکن ہٕنٛدِ شرٕ نِش۔ شہیٖد گژھُن چھُ ضروٗری، شہیٖد گژھنہٕ خٲطرٕ چھُ ضروٗری أمِس گژھِ بیٛاکھ تکلیٖف واتناوُن، تیٚلی گژھِ شہیٖد، عظمت میلہِ پتہٕ، مگر تکلیٖف گژھِ گۄڈٕ بیٛاکھ۔ مگر یپٲرۍ چھُ رۄب یژھٲنی، کانٛہہ کریا دُنیاہس منٛز دعویٰ مےٚ کوٚر نبی شہیٖد؟ یہِ چھُنہٕ رۄب یژھان۔ مگر یپٲرۍ چھُ رۄب دپان، نہ، شہیٖد تہِ گوٚژھُم آسُن نبی۔ ییٚتٮ۪ن زکریا اکھ یی نبوتٕچ ڈگری ہٮ۪تھ، صدیقتٕچ ڈگری ہٮ۪تھ، صالحینیتٕچ ڈگری ہٮ۪تھ، مگر شہادتٕچ ڈگری ہٮ۪تھ تہِ یی۔ مگر ییٚلہِ وۄنۍ تاجدار انبیاء آسہِ، أمِس آسن سارے ڈگری بیٚیہِ ساروی کھۄتہٕ تھزٕ، مگر شہادتٕچ ڈگری آسہِ ہا نہٕ۔ مگر اکھ ڈگری دِمس بہٕ، یہِ شہادتٕچ ڈگری دِمس بہٕ بذریعہ حسین۔ حسین گژھِ شہیٖد، مگر شہادت کِس زمرس منٛز کرن دٲخل محمد رسول اللہ۔ شہیٖد گژھِ حسینٕے، مگر شہادت کِس زمرس منٛز کرن دٲخل محمد رسول اللہ۔ اتھ منٛز وۄتھن واریاہ اشکال، بس ٲخری کتھ، ٲخری اشکال۔ اتھ منٛز وۄتھِ بیٛاکھ اشکال، اگر وۄنۍ نبیَن تشریٖف نیوٗ، اتہِ کیٛازِ آو تیٚلہِ آب بنٛد کرنہٕ؟ نبیَن ہیوٚک نا آب أنِتھ؟ نبیَن ہیٚچ نا ترٛیش دِتھ؟ بہٕ چھُس دپان، میانہِ عزیٖزا، یہِ ہیٚکہِ گُستاخی سوال کٔرِتھ، یہِ ہیٚکہِ نہٕ عاشق سوال کٔرِتھ، یہِ ہیٚکہِ گُستاخی سوال کٔرِتھ۔ اگر نبیَن یژھمُت آسہِ ہا نا، نبی سُنٛد یژھُن گٔے، یہِ گٔے اعلیٰ کتھ۔ اگر حسینن تہِ یژھیو نا مےٚ گژھِ ترٛیش آسٕنۍ، فرات چھَنہٕ کتھٕے، فراتس دپہِ ہے، بیٚہہ أتی، مےٚ چھَنہٕ چانہِ ضروٗرت۔ حسین اننایہِ ہا جنتہٕ پٮ۪ٹھٕ حوضِ کوثر۔ بہٕ چھُسو کتھ ونان دعویٰ سان، مےٚ چھُ اتھ پٮ۪ٹھ دلائل۔ یِہوٚے یُتھُے شہزادہ اوس، اکھ شہزادہ کٔمِس؟ ابراہیم علیہ السلامس۔ تٔمِس پیٚیہِ ترٛیشہِ ہٕنٛز ضروٗرت تتھ مٲدانس منٛز ییٚتہِ نہٕ آبٕے اوس۔ اتے توتہِ اوس آب، اتے اوس نہرِ فرات وسان، مگر اسماعیلس علیہ السلامس پیٚیہِ آبٕچ ضروٗرت کتہِ؟ مکس منٛز، یتھ قرآنن ووٚن، غیر ذی زرع، یۄس بالکل بنجر زٔمیٖن ٲس، ییٚتہِ نہٕ آبٕے اوس۔ تتہِ ییٚلہِ اسماعیلن یہِ کھورِ سۭتۍ توٚش، تتہِ درٛاو آبِ زمزم۔ اگر حسین یژھِ ہا، اتہِ نیرِ ہا نا کوثر، مگر حسین نے چاہا نہیں۔ کیازِ؟ أمِس اوس اکہِ طرفہٕ نظرِ رسول خدا، بیٚیہِ طرفہٕ نظرِ فاطمہ زہرا، بیٚیہِ طرفہٕ نظرِ علی شاہ ولایت۔ یِم ترٛٮ۪شوَے ذاتہٕ آسس وٕچھان، اے حسین، یۄس تربیت ژےٚ وُنیُک تام اَسہِ کٔرمٕژ چھے، اَسہِ چھُکھ روٚچھمُت ژٕ کربلا باپتھ، أسۍ وٕچھو ژٕ کوتاہ صبر کرکھ۔ اگر ترٛیشہِ ہٕنٛز کتھ آسہِ ہا، زمزمٕچ تہٕ فراتٕچ ٲس نہٕ کتھٕے، کوثر اوس پیاران، اشارٕ کر کرِ حسین، أسۍ گژھو حٲضِر۔ بہرحال، یہِ چھُ واریاہ وسیع کتھ، خش گوم ییٚتٮ۪ن۔ چھِ مےٚ پتہ کہِ اتھ منٛز کۭژاہ وُسعت چھِ۔ وُنہِ لگن 4 گھنٹہٕ اتھ وضاحت کرنس۔ أتھۍ یوت۔ شہادت اسماعیل علیہ السلام کی قربانی سے لے کر شہادت سیدنا امام حسین تک، اگر اتھ وضاحت کرو نا یِمن دۄن وٲڈن، اتھ منٛز کۭژاہ وُسعت، کوتاہ ربط تہٕ تعلق چھُ درمیان، دوٚپمَے نا رٲژ واد لگن اتھ۔ باقی وصلی اللہ تعالیٰ علی خیر خلقہ سیدنا محمد وعلی آلہ وصحبہ اجمعین۔